والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا أبي القاسم محمد. اللهم صل على محمد وآل محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين المظلومين، ولعنة دائمة باقية على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم: بسم الله الرحمن الرحيم. من عمل صالحا من ذكر وأنثى وهو مؤمن فلنحيينه حياة طيبة. اللہ تعالیٰ کَرِ أمِس مرحوٗمس رحمت تہٕ مغفرت۔ آمین۔ جنت الفردوس کٔرنس عطا۔ آمین۔ قبر کٔرنس پُر نوٗر۔ آمین۔ روح کٔرنس شاد تہٕ مسروٗر۔ آمین۔ دُنیاہٕکۍ تمام سہاوو خطا کٔرنس معاف۔ آمین۔ برزخ تہٕ قبرِ ہٕنٛدۍ منٲظِر کٔرنس آسان۔ آمین۔ شفاعت محمد آل محمد کٔرنس نصیب۔ آمین۔ باکنیزان حضرت زہرا سلام اللہ علیہا کٔرنس محشوٗر۔ آمین۔ لواحقینن کٔرِن صبر جمیل عطا۔ آمین۔ أمۍ سٕنٛدِ ایٖصالِ ثواب خٲطرٕ پرو ہدیہ حضرت زہرا سلام اللہ علیہا اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اکھ چھُ کانٛہہ شخص یُس تہِ یتھ دُنیاہس منٛز آو، أمِس چھُ اکہِ دۄہ۔ انسانس چھِ پنٕنۍ عمل سۭتۍ نِنۍ، تہٕ یِہے عمل آسہِ تٔمِس ہر مٲدانس منٛز، ہر مرحلس منٛز پانس سۭتۍ۔ توے اللہ تعالیٰ دپان، تٔمِس دِمہٕ بہٕ حیات طیبہ، تٔمِس دِمہٕ بہٕ پاک تہٕ مُقدس زندگی یتھ دُنیاہس تہٕ ٲخرتس منٛز، ییٚمۍ زٕ کامہِ آسن کرِمژٕ دُنیاہس منٛز۔ ارشاد فرمان سورہ نحلس منٛز، من عمل صالحا، ییٚمۍ عمل صالح، ییٚمۍ نیک کامہِ کرِ، مگر سۭتی وهو مؤمن، یہِ گژھِ آسُن از روئے ایمان۔ بس ییٚمِس ایمان آسہِ، عمل صالح آسہِ، فلنحيينه حياة طيبة، أسۍ ہسا دِمو أمِس سُہ حیات، یَتھ حیات طیبہ چھِ وَنان، یۄس پاک زندگی چھِ، مُقدس زندگی۔ یہِ حیات طیبہ آسہِ نہٕ تٔمِس ٲخرتسٕے یوت منٛز کینٛہہ، بلکہِ ایمان تہٕ عمل صالح چھُ أکِس انسانس ییٚتھۍ دُنیاہسٕے منٛز حیات طیبہ عطا۔ مگر سۭتی چھُ اللہ تعالیٰ وَنان، شرط ہسا چھُ ایمان گژھِ آسُن، شرط ہسا چھُ عمل صالح گژھِ آسُن۔ مگر سۭتی اللہ تعالیٰ وَنان، فرقٕے چھَنہٕ پتہٕ یہِ زٔنۍ ٲسِن یا مرد ٲسِن۔ وۄنۍ تو بریکٹن منٛز چھُ اللہ تعالیٰ منٛز اگر یہِ جملہٕ وَنان، من ذکر و انثیٰ، فرق نہ چھَنہٕ کانٛہہ۔ ایمان آسہِ، عمل صالح آسہِ، پتہٕ چھَنہٕ فرق کانٛہہ کینٛہہ۔ یہِ ذکر ٲسِن یا انثیٰ ٲسِن، مذکر ٲسِن یا مونث ٲسِن، مرد ٲسِن، زٔنۍ ٲسِن، لڑکہٕ ٲسِن، کوٗر ٲسِن، مےٚ نِش چھَنہٕ فرق۔ اللہ تعالیٰ دَپان، مےٚ نِش چھَنہٕ فرق۔ اَتھ حِسابَس منٛز چھَنہٕ مےٚ نِش فرق۔ أسۍ دَپوس، یورٕ خۄدا صٲبَن ژےٚ ییٖژاہ فرق تھٲوِتھ اَسہِ مردَن تہٕ زَنٮ۪ن درمیان، ییٚتٮ۪تھ کیٛازِ چھُکھ دَپان من ذکر و انثیٰ؟ کٕہٕنۍ فرق چھَنہٕ۔ مردَس تہٕ زَنہِ چھا فرق؟ فرق چھِ، کیٛازِ چھَنہٕ؟ مگر اَسہِ چھِ وۄنۍ کٔشیٖرِ منٛز زیادَے فرق تھٲومٕژ۔ واریاہ فرق۔ جسمسٕے منٛز، اندامسٕے منٛز، خلقتسٕے منٛز چھِ فرق۔ وٕنہِ چھِ آسان دُنیاہَس منٛز یِنٕے ترِ فِکرِ، یُس یہِ دُنیاہَس منٛز یِنہٕ وول چھُ، یہِ چھا لٔڑکہٕ کِنہٕ کوٗر؟ وۄنۍ ییٚمہِ ساتہٕ دُنیاہَس منٛز آو، سٲری وٕچھان، یہِ چھا لٔڑکہٕ کِنہٕ، کیٛازِ چھُ تران فِکرِ، کیٛازِ تران فِکرِ؟ یہِ چھا لٔڑکہٕ کِنہٕ کوٗر؟ تِکیٛازِ اللہ تعالیٰ ہن چھُ یِہنٛدِس خلقتس منٛز فرق تھٲومٕژ۔ چونکہ خلقتس منٛز چھِ فرق، اس لیے واریاہن چیٖزن منٛز چھِ اللہ تعالیٰ ہن فرق تھٲومٕژ۔ مثلاً، اکھ زٕ فرقہٕ ونہٕ بہٕ تۄہہِ۔ اکھ فرق چھِ یہِ زنہِ تہٕ مردس درمیان زِ تُہۍ مرد ہیٚکوا سۄن لٲگِتھ؟ ہاں، آز کل چھُ وۄنۍ خانٛدرُک سیٖزن، تہٕ وۄنۍ چھُنہ یہِ مہراز اژان پتہٕ ہشہِ نِش، پتہٕ چھَس ہش دِوان یہِ چین یا ہُہ، أسۍ دَپان چھِس، "میانہِ خٲطرٕ لاگ تہٕ 2 سیکنڈن لاگ، لاگ تہٕ کڑ میانہِ خٲطرٕ۔" یہِ کیٛاہ لٲگِتھ؟ لاگنس کیٛاہ چھُس، لاگہِ تہٕ لاگہِ، مگر یُتھُے لوگُن تیُتھُے کوٚرُن حرام۔ مردس خٲطرٕ چھُ سۄن حرام۔ زنہِ خٲطرٕ؟ زنہِ ہیٚکیٛاہ لٲگِتھ؟ کوٗتاہ لٲگِتھ؟ کوٗتاہ ہیٚکہِ لٲگِتھ؟ یوٗتاہ تُہۍ دِیِو، تیوٗتاہ چھُس کم۔ یہِ فرق کٔمۍ تھٲو؟ زِ مردس خٲطرٕ چھُ سۄن حرام، زنہِ خٲطرٕ چھُ سۄن لاگُن جٲیز۔ یہِ کٔمۍ تھوٚو؟ یہِ تھوٚو شریعتن، یِمو تھوٚو تۄہہِ تہٕ۔ مردس چھِ کینٛہہ نٮ۪مازٕ بالجہر پرنہِ، بڑِ پرنہِ۔ کۄس کۄس نٮ۪ماز چھُ بڑِ پرنہِ؟ اگر نہٕ فرادہ تہِ اوس پرُن۔ صبح، شام، خۄفتن، زنہِ خٲطرٕ۔ یہِ فرق تہِ کٔمۍ تھوٚو؟ یہِ تھوٚو نہٕ تۄہہِ تہٕ مےٚ کینٛہہ، یہِ تھوٚو شریعتن۔ اگرے مرد مرِ، مرد مرِ، أمۍ سٕنٛز وراثت چھِ زٔنۍ تہِ نِوان، زَنہِ چھِ وراثت میلان۔ اگرے زٔنۍ مرِ، تٔمۍ سٕنٛز وراثت چھُ شوہر نِوان۔ آیا یوٗتاہ زٔنۍ چھِ نِوان، تیوٗتاہ چھا شوہر تہِ نِوان؟ اگرے بچہ آسہِ، زٔنۍ نی ٲٹھمِس، مرد نی ژوٗرمِس۔ یہِ فرق کٔمۍ تھٲو؟ یہِ تھوٚو قرآنن، یہِ ما تھوٚو تۄہہِ تہٕ مےٚ۔ البتہ تَتھ چھُ اکھ فلسفہٕ الگ تہٕ یا اگر کانٛہہ مرِ، تٔمِس آسہِ لٔڑکہٕ، تٔمِس آسہِ کوٗر، یوٗتاہ لٔڑکہٕ نِیہِ، تیوٗتاہ نِیہِ کوٗر تہِ، شریعتی حساب، قرآن حساب۔ للذکر مثل حظ الانثیین۔ أکِس لٔڑکَس خٲطرٕ چھُ دۄن کورٮ۪ن ہُنٛد، یعنی ہُمِس میلہِ ہاف، ییٚمِس میلہِ حصہٕ۔ یہِ فرق تہِ کٔمۍ تھٲو؟ یہِ ما تھوٚو تۄہہِ تہِ؟ مگر یُتھُے ییٚتٮ۪تھ اللہ تعالیٰ وَنان، اَتٮ۪تھ کیٛاہ وَنان؟ اَتٮ۪تھ وَنان، من ذکر و انثیٰ۔ مےٚ نِش نہ چھَنہٕ فرقٕے، یہِ ٲسۍتَن زٔنۍ، یہِ ٲسۍتَن مرد۔ پروردگار، ییٖژاہ فرق حظ چھِ، ییٚتٮ۪تھ کیٛازِ چھُ دَپان، ما چھَنہٕ کٕہٕنۍ فرق؟ اَتٮ۪تھ چھِ اللہ تعالیٰ دَپان، کٕہٕنۍ فرق چھَنہٕ، تِکیٛازِ یہِ چھُنہٕ مٲدی معاملہٕ کینٛہہ، یہِ چھُنہٕ مٲلی معاملہٕ کینٛہہ، یہِ چھُنہٕ دُنیٲوی معاملہٕ کینٛہہ، یہِ چھُ روحٲنیتُک معاملہٕ، یہِ چھُ علمی معاملہٕ، یہِ چھُ نوٗرٲنیتُک معاملہٕ، یہِ چھُ معنوی اموٗر۔ یِمن اموٗرن منٛز چھَنہٕ أکِس مردس تہٕ أکِس زنہِ فرق۔ یعنی اللہ تعالیٰ ہن ییٚمہِ ساتہٕ ایٖمانٕچ کتھ کٔر، اللہ تعالیٰ ہن ییٚمہِ ساتہٕ عملِ صالحٕچ کتھ کٔر، اتھ عملِ صالحس تہٕ ایٖمانس منٛز چھَنہٕ مردس تہٕ زنہِ فرق۔ شاید تُہنٛزٕ زنہِ ہٮ۪کن ایٖمانس منٛز تُہنٛدِ کھۄتہٕ برونٛہہ ٲسِتھ۔ تُہنٛزٕ گرٕ واجنہِ، تُہنٛزٕ کورِ ہٮ۪کن تُہنٛدِ کھۄتہٕ زیادٕ عملِ صالحس منٛز برونٛہہ ٲسِتھ۔ کِنہٕ اَتہِ چھُ کینٛہہ آسان، مرد چھُ بیٚیہِ برونٛہہ آسُن۔ اَتہِ چھُنہٕ تہِ کینٛہہ۔ ایٖمانس منٛز چھُنہٕ یہِ چیٖز رُکاوٹ کینٛہہ زِ یہِ چھا مرد کِنہٕ یہِ چھُ۔ یِتھَے پٲٹھۍ عملِ صالحس منٛز یِم ایٖمانی معاملات آسن، یِم روحٲنی معاملات آسن، یِم علمی معاملات آسن، یِمن منٛز چھَنہٕ فرق۔ مثلاً میٹرکُک رِزلٹ نیرِ یا ٹُویلتھُک رِزلٹ نیرِ، پتہٕ ییٚمہِ ساتہٕ أسۍ ترٛاوان چھِنہٕ حظ، اَتہِ کم آسان بٕتھِ؟ اَتہِ چھِ آسان لٔڑکہٕ بٕتھِ کِنہٕ کورِ؟ اَتہِ چھِ آسان اکثر کورے بٕتھِ۔ کیٛازِ؟ تِکیٛازِ یہِ نہ چھُنہٕ مٲلی معاملہٕ کینٛہہ زِ اَتھ چھُنہٕ زورِ بازُر وٕچھُن کینٛہہ، اَتھ چھُنہٕ باقٕے چیٖز وٕچھُن۔ اَتھ چھُ وٕچھُن، ییٚمۍ زیادٕ محنت کٔر، سُے گوٚو زیادٕ۔ ییٚمۍ زیادٕ ایٖمان اللہ تعالیٰ ہَس پٮ۪ٹھ تھوٚو، سُے گوٚو برونٛہہ۔ ییٚمۍ زیادٕ عملِ صالح انجام دیُت، سُے گوٚو ساروی کھۄتہٕ برونٛہہ۔ اَتٮ۪تھ چھُنہٕ مرد یا زٔنۍ۔ اس لیے اللہ تعالیٰ دَپان، یِمن معاملاتن منٛز چھُنہٕ مرد تہٕ زٔنۍ۔ اکھ زٔنۍ ہیٚکہِ شاید علمی معاملس منٛز مردو کھۄتہٕ برونٛہہ گٔژھِتھ۔ اکھ زٔنۍ ہیٚکہِ شاید روحٲنی معاملن منٛز مردو کھۄتہٕ برونٛہہ گٔژھِتھ۔ گرس منٛز ییٚمہِ ساتہٕ ییٚتہِ چھُ خانٛدر، الرجال قوامون علی النساء، قرآن دپان سا، یہِ مرد ہسا چھُ اتھ گرس منٛز اتھ تھزرس پٮ۪ٹھ، اَتٮ۪تھ چھُ تھزرس پٮ۪ٹھ۔ مگر ییٚمہِ ساتہٕ یِم چیٖز آسان، ییٚتٮ۪تھ اللہ تعالیٰ سۭتۍ آسہِ ییٚتہِ روحٲنی معاملات آسان، تَتہِ چھُنہٕ یہِ پتھ تہٕ برونٛہہ، تَتہِ یُس برونٛہہ گژھِ سُے گژھِ۔ علمی معاملاتس منٛز اکھ زٔنۍ ہیٚکہِ مرجع تقلید بٔنِتھ، اکھ زٔنۍ ہیٚکہِ مجتہد بٔنِتھ۔ مجتہد ہیٚکیٛاہ بٔنِتھ؟ کیٛازِ چھَنہٕ؟ تۄہہِ چھُو وٕنکیٚنَس وٕچھتو ایرانَس منٛز، وٕنکیٚس وٕچھتو نجفَس منٛز، وٕنکیٚس وٕچھتو قُمَس منٛز، کۭژاہ زَنہِ چھِ یِم اجتہاد کِس درجس پٮ۪ٹھ فٲیِز چھِ۔ فٲیِز چھِ۔ حوزہ علمیہ منٛز چھُ برونٛہہ پٮ۪ٹھ روٗدمُت اکھ بحثا زِ آیا زٔنۍ ہیٚکیٛاہ مرجع تقلید؟ مجتہد بننس منٛز چھُنہٕ اختلاف، مجتہد ہیٚکہِ بٔنِتھ۔ مجتہد گوٚو سۄ علمی صلٲحیت ییٚتٮ۪تھ سۄ قرآن تہٕ حدیث منٛز ہیٚکہِ احکامات کٔڑِتھ۔ سۄ صلٲحیت، سۄ علمی صلٲحیت۔ تتھ علمی صلٲحیتس تام ہیٚکہِ مرد تہِ وٲتِتھ، تتھ علمی صلٲحیتس تام ہیٚکہِ زٔنۍ تہِ وٲتِتھ۔ چھِ تہِ۔ أکہِ 5-7 ؤری کِنہٕ 10 ؤری گٔے، اکھ زٔنۍ گُزرے اصفہانس منٛز، تٔمِس اوس ناو بانوے مجتہدہ امین ایران۔ اصفہانی۔ یہِ ٲس مجتہد، مجتہد ٲس۔ مگر یِم أمِس شاگرد ٲسۍ نا، تِم تہِ ٲسۍ آیت اللہ، مرد آیت اللہ ٲسۍ أمِس شاگرد۔ أمۍ چھِ لیٖچھمٕژ اکھ تفسیٖر، چھِ أمۍ لیٖچھمٕژ، بانو مجتہدہ امینہ اصفہانیَن چھِ لیٖچھمٕژ اکھ تفسیٖر، 18 جلدن منٛز چھِ لیٖچھمٕژ قرآنٕچ تفسیٖر۔ مجتہد ٲس۔ البتہ یہِ بحث چھُ مرجع تقلید ہیٚکیٛاہ بٔنِتھ کِنہٕ؟ چوٗنٛکہِ مرجع تقلیدس چھِ عوامس سۭتۍ کٲم، اَتہِ چھُکھ زَنہِ دوٚپمُت، ژٕ روز سا لوٚگُے۔ ژےٚ چھے نہٕ عوامس سۭتۍ کٲم کرٕنۍ۔ نتہٕ چھُ یتھ مرجع تقلیدس چھُ اَسہِ علمی صلٲحیت چھِ ضوٚرتھ، توٚتتھ تام ہیٚکہِ اکھ زٔنۍ، توٚتتھ تام ہیٚکہِ۔ گۄڈٕ تۄہہِ ما آسیو بوٗزمُت پٔتمہِ لٹہِ ییٚمہِ ساتہٕ حضرت زہرا سلام اللہ علیہا سُنٛد یوم ولادت اوس، 20 جمادی الثانی، اوترے ییٚمہِ ؤری، 20 جمادی الثانی کوٚر رہبر آیت اللہ سید علی خامنہ ای حفظہ اللہ خطاب حضرت زہرا سٕنٛدِس یوم ولادتس پٮ۪ٹھ۔ تتھ خطابس منٛز ووٚن آیت اللہ خامنہ ای صٲبن، تٔمۍ دِژ وۄنۍ پنٕنۍ نظر تمہِ دۄہ۔ تٔمۍ دوٚپ، میٲنۍ نظر ہسا چھِ یہِ زِ زٔنۍ ہسا ہیٚکہِ تِمن معاملاتن منٛز زنٮ۪ن خٲطرٕ مرجع تقلید بٔنِتھ، یِمن معاملاتن زنٮ۪ن پنٕنۍ خاص معاملات چھِ۔ یعنی زنہِ ہٮ۪کن تتہِ رجوع کٔرِتھ کٔمِس کُن؟ أکِس زنہِ مجتہدس۔ یعنی حضرت زہرا سلام اللہ علیہا بآواز بلند صلوات۔ والدین برای سلامتی رہبر معظم حضرت سید علی خامنہ ای۔ ہدیہ امام زمان بآواز بلند صلوات۔ دُنیاہُک کانٛہہ بوٚڑ بار مجتہد، دُنیاہُک بوٚڑ بار مرجع تقلید ہیٚکیٛاہ ؤنِتھ، مےٚ چھُ فلٲنۍ، ساروی کھۄتہٕ بوٚڑ یُس اعلیٰ مجتہد آسہِ، مرجع تقلید آسہِ، سُہ ہیٚکیٛاہ ؤنِتھ، مےٚ چھُ فلٲنۍ زَنہِ کھۄتہٕ زیادٕ علم، مثلاً حضرت زہرا سٕنٛدِ کھۄتہٕ چھُم زیادٕ علم، ہیٚکیٛاہ کانٛہہ دعویٰ کٔرِتھ؟ سۄ ٲس امام تہِ کینٛہہ۔ البتہ معصوم ٲس۔ وۄنۍ وٕچھو غیر معصومٕے منٛز کانٛہہ مجتہد، بوٚڑ بار مجتہد ہیٚکیٛاہ ؤنِتھ، مےٚ چھِ فلٲنۍ زَنہِ غیر معصوم حضرت زینب سلام اللہ علیہا سٕنٛدِ کھۄتہٕ زیادٕ علم؟ ہیٚکیٛاہ ؤنِتھ؟ تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ ایمان، تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ صبر، تٔمۍ سٕنٛدِ کھۄتہٕ زیادٕ قیادتٕچ صلٲحیت ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ کیٛازِ یِم چھِنہٕ ہُم امور کینٛہہ۔ سۄ ما چھِ تِمن اصطلاحی معصومیٖنن منٛز تہِ کینٛہہ۔ مگر ہیٚکیٛاہ وٲتِتھ تَتھ مقامس، تَتھ بُلندی تام، تَتھ عظمتس تام ہیٚکیٛاہ کانٛہہ بوٚڑ بار مجتہد وٲتِتھ؟ نہ۔ أمِس زَنہِ چھُ شکلہٕ تہِ مُختٔلِف۔ ہر شکلہِ چھُ اللہ تعالیٰ ہن اکھ عزت دیُتمُت، ہر شکلہِ چھُ اللہ تعالیٰ ہن اکھ مقام دیُتمُت، ہر شکلہِ چھِ اکھ ذِمہٕ دٲری، ہر شکلہِ چھُ اکھ حقوٗق۔ زٔنۍ چھِ ہر صوٗرتس منٛز، یہِ صنفِ نازُک یۄس چھِ نا، یہِ چھِ ہر صوٗرتس منٛز قابلِ احترام، قابلِ عزت، یہِ چھِ ہر صوٗرتس منٛز مردس برونٛہہ کُن پکناونہٕ خٲطرٕ معاون۔ ہر صوٗرتس، ہر شکلہِ منٛز۔ مگر زَنہِ چھےٚ مُختٔلِف شکلہٕ۔ آ، زَنہِ چھِ مُختٔلِف شکلہٕ۔ ییٚلہِ پٲدٕ چھِ گژھان، ییٚلہِ دُنیاہَس منٛز چھِ یِوان، أمِس چھِ آسان اَکھ شکل۔ یہِ چھِ آسان کٲنٛسہِ مٲلۍ سٕنٛز کوٗر، کٲنٛسہِ ماجہِ ہٕنٛز کوٗر۔ أمِس چھِ آسان کورِ ہٕنٛزٕے یٲژ شکل۔ پَتہٕ چھِ وقتا گُزران، پَتہٕ چھِ أمِس خانٛدر کران۔ ییٚمہِ ساتہٕ خانٛدر چھِس کران، اَتھ چھِ أمِس دوٚیِم شکل یِوان۔ وۄنۍ کۄس شکل چھَس؟ وۄنۍ چھِ کٲنٛسہِ خانٛدار سٕنٛز زوجہ، گرٕ واجہِ۔ یہِ خانٛدار سٕنٛز زوجہ ییٚمہِ ساتہٕ بَنہِ، أمِس چھا پرٛٲنۍ شکل ختم گژھان کِنہٕ نٔو شکل چھَس یِوان؟ پرٛٲنۍ شکل چھِ پننہِ جایہِ، کوٗر چھِ پننہِ جایہِ، وۄنۍ گٔیَس بیٛاکھ شکل، سۄ کۄس گٔیَس؟ یہِ ہسا چھِ گرٕ واجہِ۔ پتہٕ ییٚمہِ ساتہٕ أمِس بچہِ چھِ زٮ۪وان، أمِس چھِ یِوان بیٛاکھ شکل۔ سۄ شکل چھَنہٕ دوٚیِم ختم گژھان، گۄڈٕنِچ ختم گژھان کینٛہہ، سۄ کیٛاہ چھِ روزان تٔتی۔ پتہٕ چھَس یِوان ترٛیٚیِم شکل۔ یہِ کۄس شکل چھِ؟ یہِ چھِ کٲنٛسہِ بچہِ سٕنٛز۔ یِم ترٛےٚ شکلہٕ یِم أکِس زَنہِ ہٕنٛز چھِ نا، سانٮ۪ن گرن منٛز چھِ ترٛٮ۪نوَے شکلہٕ، چھِ نا؟ سانٮ۪ن گرن منٛز چھِ ترٛٮ۪نوَے شکلہٕ۔ ترٛٮ۪نوَے شکلہٕ چھِ قابلِ احترام۔ ترٛٮ۪نوَے شکلن چھِ حقوٗق تہِ، ترٛٮ۪نوَے شکلن چھِ ذِمہٕ دٲری۔ أسۍ چھِ ییٚتہِ کٔشیٖرِ منٛز زیادٕ ذِمہٕ دٲری ہٕنٛز کَتھ کران، چھِنہ؟ حقوٗقن ہٕنٛز کَتھ چھِ کران۔ أمِس زَنہِ کَم حقوٗق چھِ بیٚنہِ ماجہِ کوٗر، أمِس کَم حقوٗق چھِ بیٚنہِ ماجہِ گرٕ واجہِ، أمِس کَم حقوٗق چھِ بیٚنہِ ماجہِ موج، یِم چھِ أسۍ تھاوان تاپس۔ أسۍ چھِ گۄڈٕ دَپان، أمِس کیٛاہ پَزِ کَرُن، أمِس کیُتھ پَزِ بَنُن۔ أمِس حظ چھُ بَنُن، مگر ژٕ کیٛاہ دِہَس؟ حقوٗق کَم چھِس؟ ییٚمہِ ساتہٕ یہِ کوٗر چھےٚ نا آسان، یہِ کوٗر کیٛاہ چھِ؟ کوٗر چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان أکِس مٲلِس تہٕ ماجہِ، اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان رحمت۔ رحمت چھِ آسان۔ ییٚلہِ أسۍ کٔشیٖرِ منٛز تہِ کٲنٛسہِ کوٗر چھِنہ زٮ۪وان، پَتہٕ چھِ دَپان، "سا مےٚ زایہِ کوٗر"، تُہۍ کیٛاہ چھِوس وَنان؟ گَرٕ ہا ژایے رحمت۔ اگرے لٔڑکہٕ زیٚوِ، پَتہٕ کیٛاہ چھِوس وَنان؟ نعمت۔ یہِ چھُنہٕ وَنٲنی یوت أسۍ کِہیٖنۍ، یہِ چھُ کیٛاہ؟ یہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث۔ البنون نعمة والبنات رحمة۔ لڑکہٕ حض چھُ نعمت، کورِ حض چھو رحمت۔ پتہٕ چھِ بیٚیہِ تَتھ حدیثس تھوڑا سۭتۍ۔ سُہ تہِ بوٗزِو۔ ییٚمہِ ساتہٕ اللہ تعالیٰ پیغمبر وَنان، "البنون رحمة والبنات رحمة"، پتہٕ دَپان، "والرحمة يثاب عليها والنعمة يسأل عنها"۔ رحمتس پٮ۪ٹھ چھُ اللہ تعالیٰ ٲخرتس منٛز ثواب دِوان۔ اگر دُنیاہس منٛز رحمت دِژٕن، ٲخرتس منٛز دِیہِ ثواب۔ اگر دُنیاہس منٛز نعمت دِژنَے، ٲخرتس منٛز کَرِ اَتھ نعمتس متعلق ثواب۔ گوٚو، اگرے لڑکہٕ دِنو دُنیاہس منٛز، تتہِ ہا پرٛژھنو، اگرے کوٗر دِنو، تتہِ ہا دِنو سیوٚدُے ثواب۔ وۄنۍ چھا اَمہِ حسابہٕ کوٗر بہتر کِنہٕ لڑکہٕ بہتر؟ اگرے نہ ٲخرتُک حساب سمجھو، یہِ چھُ کوٗرٕے بہتر۔ دُنیٲوی حساب تہِ کوٗرٕے بہتر، اُخروی حساب تہِ۔ تُہۍ مےٚ سۭتۍ اتفاق کٔرِو یا؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد حدیث چھُ دپان، یتھ گرس منٛز گۄڈٕنِچ اولاد کوٗر آسہِ نا، اتھ گرس منٛز چھنہٕ زیادٕ پریشٲنی آسان کِہیٖنۍ۔ اتھ گرس منٛز چھنہٕ کانٛہہ خرٲبی آسان۔ یتھ گرس منٛز گۄڈٕنِچ کیٛاہ اولاد کیٛاہ آسہِ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز نسلٕے پٔچ تٔمۍ سٕنٛدِ کورِ۔ نسلٕے پٔچ تٔمِس۔ اللہ تعالیٰ ہن اگرے پننِس پیغمبرس خٲطرٕ کینٛہہ چیٖز دیُت یا دوٚپنس، "انا اعطیناک الکوثر"، أسۍ کرو ژےٚ خیر کثیر عطا، سُہ کٔمۍ سٕنٛدِس صوٗرتس منٛز اوس؟ کورِ ہٕنٛدِس صوٗرتس منٛز اوس یہِ خیر کثیر، کورِ ہٕنٛدِس صوٗرتس منٛز اوس یہِ کوثر، یۄس ٲس فاطمۃ الزہرا۔ بس یتھ گرس منٛز کوٗر چھِ، اللہ تعالیٰ سٕنٛز رحمت چھِ اتھ گرس منٛز۔ ییٚمہِ ساتہٕ کوٗر رحمت آسہِ، ییٚمہِ ساتہٕ گرس منٛز رحمت آسہِ، انسان کرِ اتھ رحمتس تِتھے پٲٹھۍ رٲچھ۔ انسان سجایہِ یہِ رحمت پننِس گرس منٛز تِتھے پٲٹھۍ۔ انسان بنایہِ اتھ رحمتس تتھ لایق زِ یہِ گژھِ پتہٕ بیٚیِس گرس منٛز تہِ رحمت بٔنِتھ گژھِ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم أمۍ سٕے رحمتس تام۔ بس ہر کوٗر چھِ پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ کیٛاہ؟ پننِس گرس خٲطرٕ۔ اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن کورٮ۪ن بجا، اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن کورٮ۪ن صحیح سلامت۔ تُہنٛدِس گرس منٛز اگر یہِ کوٗر چھِ، یہِ کوٗر کیٛاہ چھِ تُہنٛدِ خٲطرٕ وۄنۍ؟ تِکیٛازِ یہِ کوٗر چھِ ہر مٲلِس خٲطرٕ۔ اگر ہر مٲلِس خٲطرٕ کوٗر چھِ رحمت، پیغمبر سٕنٛز رحمت کۄس چھِ تیٚلہِ؟ پیغمبر سٕنٛز کوٗر۔ پیغمبر سٕنٛز رحمت چھِ فاطمہ زہرا۔ فاطمہ زہرا کٔمۍ سٕنٛدِ خٲطرٕ رحمت؟ پیغمبر سٕنٛدِ خٲطرٕ۔ کٔمِس پیغمبر سٕنٛدِ خٲطرٕ چھِ فاطمہ زہرا رحمت؟ یُس پیغمبر رحمت للعالمین۔ بس یُس پیغمبر 18,000 عالمیٖنن خٲطرٕ رحمت بنٲوِتھ اللہ تعالیٰ ہن سوٗز، اگر تٔمۍ سٕنٛز رحمت ژھانٛڈو، تٔمۍ سٕنٛز رحمت کۄس چھِ؟ تٔمۍ سٕنٛز رحمت چھِ وجوٗدِ مُبارک فاطمہ زہرا۔ پتہٕ چھُ یہِ مول أمِس وِدا کران پننہِ گرِ، اتھ رحمتس چھُ سوزان وۄنۍ بیٚیِس گرس۔ اگرے بدلہِ رنگہٕ تُہنٛدِس گرس منٛز کانٛہہ رحمت آسہِ، تُہۍ ترٛٲیوا نا سۄ رحمت گرٕ منٛز؟ اس لیے چھُ مول سورُے دِوان، یہِ گرٕ چھُ سورُے دِوان، یہِ کوٗر سوٗزِتھ بیٚیِس گرس منٛز۔ اس لیے بیٚیِس گرس تہِ گژھِ یہِ احساس آسُن، أکۍ گرن چھِ پنٕنۍ رحمت سوٗزمٕژ میٲنِس گرس منٛز۔ وۄنۍ ییٚمہِ ساتہٕ یہِ بیٚیِس گرس منٛز آیہِ، أمِس چھِ وۄنۍ بیٛاکھ شکل۔ سۄ شکل نہ حض گٔیَس نہٕ ختم کینٛہہ۔ یہِ چھُ ویسٹرن کلچر۔ وۄنۍ ہسا ٲس اکھ فلٲنۍ، یہِ بنے مسز فلٲنۍ۔ فاطمہ زہرا ٲس گۄڈٕ تہِ بنت رسول اللہ، علی سٕنٛز زوجہ بٔنِتھ تہِ ٲسٕس ونان بنت رسول۔ سۄ بنے نہٕ مسز علی، مسز علی ٲس، مگر ونان ٲسٕس نہٕ مسز علی کینٛہہ۔ کوٗرٕے ٲسٕس ونان۔ سۄے حیثیت ٲسٕس برقرار۔ یہِ چھُ اکھ بوٚڑ چیٖز۔ یُس أسۍ مٔشراوان چھِ، وۄنۍ گوٚو قطع تعلق کرُن، وۄنۍ گوٚو ہُپٲرۍ ژَٹُن سورُے، تہِ چھُنہٕ دٔلیٖل کینٛہہ۔ یہِ چھِ تَپٲرۍ آمٕژ، یہِ چھِ تَمہِ گرٕچ رحمت، یہِ چھُ وۄنۍ یَتھ گرس منٛز آمُت۔ وۄنۍ چھِ أمِس نٔو شکل، یہِ چھِ کٲنٛسہِ ہٕنٛز زوجہ، یہِ چھِ کٲنٛسہِ ہٕنٛز گرٕ واجِنۍ، یہِ چھِ کٲنٛسہِ ہٕنٛز نصف ایمان۔ یہِ چھُ نصف ایمان۔ تُہۍ کَمہِ نظرِ چھِو وٕچھان پننٮ۪ن گرِکٮ۪ن؟ کَمہِ نظرِ چھِو وٕچھان؟ مثال دَپو، تُہۍ گرٕ گٔژھِو نا وٕنکیٚنَس، اَتہِ آسیو تۄہہِ گرٕ واجِنۍ۔ تُہٕنٛز گرٕ واجِنۍ آسہِ، تُہٕنٛز مِسِز آسہِ، ییٚمہِ ساتہٕ تۄہہِ تٔمِس پٮ۪ٹھ نظر پیٚیہِ، تُہۍ کَمہِ نظرِ وٕچھِو تٔمِس؟ عام کٲشُر، سانہِ سوسایٹی ہُنٛد عام نفر، یہِ کَمہِ نظرِ چھِ پننہِ گرٕ واجِنۍ وٕچھان؟ یہِ چھُ پننہِ گرٕ واجِنۍ وٕچھان، اَتہِ چھِ کٲم کران۔ کُنہِ گرس منٛز چھِنہٕ آسان کٲم کران، موج یٲژ چھِ آسان، نیٚچوٗ یٲژ چھُ آسان، پتہٕ چھِ آسان یہِ موج ژھانٛڈان، مےٚ گوٚژھ گرس منٛز کانٛہہ کٲم کرن واجِنۍ۔ پتہٕ چھِ آسان یہِ لٔڑکہٕ تہِ وَنان، ہے، یہِ حظ ٲس گرس منٛز أمِس مےٚ کٲم کرنہٕ خٲطرٕ، مگر یہِ چھَنہٕ روزٲنی گرس منٛز۔ یہِ چھِ کٲم کرن واجِنۍ، یہِ چھِ ڈُوَن واجِنۍ، یہِ چھِ بتہٕ رَنن واجِنۍ، یہِ چھِ پَلو چھلن واجِنۍ، یہِ چھِ یِمَے کٲم، چھِنہٕ؟ عام چھا یِہوٚے تصوُر کِنہٕ نہ؟ اَز پانَس پٮ۪ٹھ ترٛٲیِو نظر، مےٚ ترٛٲو پانَس پٮ۪ٹھ نظر، یِہوٚے تصوُر چھا؟ أسۍ چھِ گرٕ واجِنۍ سمجھان کیٛاہ؟ یہِ چھِ گرٕچ کٲم کران۔ پٔزی پٲٹھۍ چھِ یہِ گرٕچ کٲم کران۔ یعنی حقوٗقن ہٕنٛز ییٚمہِ ساتہٕ کتھ کرو، ترٛٲیِو تُہۍ فیمنزم، ترٛٲیِو تُہۍ أتی، اسلام کٮ۪ن حقوٗقن منٛز ییٚمہِ ساتہٕ کتھ کرو، کم حقوٗق چھِ أکِس زوجہس شوہر سٕنٛدِ طرفہٕ؟ آیا تٔمِس چھا یہِ زِ تٔمِس چھِ ضروٗری گرٕچ کٲم کرٕنۍ؟ اگرے بچہِ زیٚیس، بچس چھُس دۄد دیُن، چھُس نا؟ یہِ چھا أمِس ضروٗری بچس دۄد دیُن؟ بچہِ کٔمۍ سُنٛد؟ کہِ اسلام چھُ دپان، اگرے یہِ کوٗر یژھِ، یہِ ہیٚکہِ أمِس مٲلِس دٔپِتھ، بچہِ چھُے چون، دۄد دِنس دِ مےٚ پونٛسہٕ۔ مگر اللہ تعالیٰ چھُ أمِس منٛز تِژھ ممتا تھٲومٕژ، تِژھ شفقت تھٲومٕژ، تِژھ محبت تھٲومٕژ۔ یہِ چھُ راتس روزان ہُشارے أمِس بچہٕ سٕنٛدِ خٲطرٕ۔ یہِ چھُ سٲرٕے کٲم کران، یہِ چھُ أمِس أڈجن ہُنٛد وَس دِوان اَتھ دۄدٕ کِس رنٛگس منٛز۔ موٚزوٗرۍ چھا کینٛہہ؟ یہِ چھُ اَسہِ تران فِکرِ تَمے ساتہٕ، ییٚمہِ ساتہٕ یِمن بٲژن ہُنٛد تنازٕ چھُنہ گژھان، پتہٕ چھُ بچہٕ آسان، موج چھِ ہمیشہِ دَپان، "یہِ بچہٕ دیٖہُن مےٚ مہر سۭتۍ، بہٕ ترٛاوُن۔ یہِ بچہٕ دیٖہُن مےٚ، بہٕ چھَس نہٕ کِہیٖنۍ منٛگان۔" یہِ چھُ آسان أمۍ سُنٛد حصہٕ، یہِ چھُ آسان أمۍ سُنٛد جُز۔ یہِ ممتا چھِ آسان أمِس یِژھ۔ یِم زٔنۍ کَمہِ خٲطرٕ چھِ تیٚلہِ وۄنۍ؟ زَنہِ کیٛاہ کَرو؟ زَنہِ کَمہِ نظرِ وٕچھو أسۍ؟ زٔنۍ کِژھ گژھِ آسٕنۍ؟ ییٚمہِ ساتہٕ ژےٚ أنۍتھَن کٲنٛسہِ ہٕنٛز امانت، تھٲوتھَن پنٛنِس گرس منٛز، یَتھ امانتس چھے نہٕ خیانت کرٕنۍ کینٛہہ، یہِ امانت چھے سنبھٲلِتھ تھاوٕنۍ۔ کَمہِ نظرِ ہٮ۪کو وٕچھِتھ أمِس زَنہِ؟ یہِ زٔنۍ کَمہِ خٲطرٕ چھِ؟ کٲم کرنہٕ خٲطرٕ چھا؟ أسۍ چھِ، تُہۍ چھِو، أسۍ چھا پننٮ۪ن گرِکٮ۪ن، پننہِ گرٕ واجنہِ چھا أسۍ گرس منٛز کُنہِ کٲمس منٛز مدد کران؟ زانٛہہ چھُوا پیالہٕ چھٔلمٕتۍ؟ زانٛہہ چھُوا پَلو چھٔلمٕتۍ؟ زانٛہہ چھُوا بَتہٕ روٚنمُت؟ زانٛہہ چھُوا ڈوٗمُت؟ أسۍ چھِنا علی وٲلۍ۔ حضرت علی سٕنٛدِس سیٖرتس پٮ۪ٹھ ترٛاوو نظر، یُتھُے خانٛدر کوٚرُکھ نا حضرت زہرا سلام اللہ علیہا، حضرت امیر المومنین علیہ السلام، گۄڈٕنِکے دۄہ کوٚر تِمو معاہدٕ پانہٕ ؤنۍ۔ دوٚپُکھ، أسۍ ہسا آسو کٲم بٲگراوان، بہٕ آسہٕ کران، حضرت زہرا کرِ گرچہِ اندرٕچ کٲم، علی کرِ گرِ۔ پھُٹرووا کٲنٛسہِ معاہدٕ؟ کٔمۍ پھُٹروو؟ حضرت علی پھُٹروو۔ کِتھ پٲٹھۍ پھُٹروو؟ حضرت علی ٲس نیٚبرِم کٲم کرٕنۍ، تٔمۍ لٲج أنٛدرِم کٲم کرٕنۍ۔ سُہ اوس أنٛدرِم کٲم کرٕنۍ۔ اَکہِ ساتہٕ آو حضرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پننہِ کورِ وٕچھنہٕ خٲطرٕ تٔمۍ سُنٛد گرٕ۔ اَتہِ وٕچھِن دۄنوَے بٲژ چھِ منٛزٕ باغن بِہِتھ، گرٛٹہٕ چھُکھ روٚٹمُت، یِم چھِ گرٛٹہٕ پیٖسان۔ پیغمبرن ترٛٲو نظر، وٕچھُن دۄنوَے چھِ سخت تھٔکمٕتۍ، تھٔکمٕتۍ۔ اس لیے پیغمبر بیوٗٹھ پتھر تہٕ دوٚپنکھ، تۄہہِ منٛز یُس زیادٕ چھُ تھوٚکمُت، سُہ روٗزِن لبہِ سۭتۍ، تٔمۍ سٕنٛدِ بدلہٕ کرٕ بہٕ کٲم۔ اکھ نفر روٗزِو لبہِ سۭتۍ۔ وُنہِ اوس پیغمبرس الفاظ ونٲنی، حضرت علی علیہ الصلوۃ والسلامن ووٚن، دوٚپنس، یا رسول اللہ، فاطمہ زہرا چھُ صبح پٮ۪ٹھ کٲم کران کران زیادٕ تھٔچمٕژ۔ حضرت زہرا دِژ نہٕ کتھٕے۔ حضرت زہرا دوٚپ، آ وَن، بیٚہہ حض لبہِ سۭتۍ۔ حضرت زہرا سٕنٛدِس بدلہٕ بیوٗٹھ پیغمبر۔ أتی چھُ رسول اللہ صلی اللہ علیہ وآلہ وسلم حضرت علی علیہ الصلوۃ والسلامس ونان، یُس مرد پننہِ گرٕ واجنہِ گرِکٮ۪ن کامٮ۪ن منٛز مدد کرِ، تٔمِس خٲطرٕ چھُ مستحب نمازو کھۄتہٕ زیادٕ ثواب، مستحب روزو کھۄتہٕ زیادٕ ثواب۔ أسۍ چھا کران؟ اگر یِمن کران تہِ آسہِ نا، نہ، دُنیاہَس گژھِ نہٕ پاے لگٕنۍ۔ اگر ییٚتہِ پاے لٔج، سٲری پَرن نمازِ زَنہِ مۄہنی۔ تَتہِ چون علی اگر، چون مولا اگر، چون رسول اگر یِمو چیٖزو نِش اوس نہٕ منٛدچھان، ژٕ کیٛازِ چھُکھ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس نا پننہِ گرِ صفٲیی۔ پیغمبر اکرم صلی اللہ علیہ وسلم اوس نا پنٕنۍ پلو پانے سٹچ دِوان، ٹیبہٕ دِوان۔ پیغمبر اکرم اوس نا اوٗنٹس دۄد ہٮ۪وان، دۄد اوس ہٮ۪وان۔ روایتن منٛز پیغمبر اکرم صلی اللہ علیہ وسلم اوس گرِ یِم سارے کامہِ کران۔ أسۍ چھِ منٛدچھان، اگرے کٲنٛسہِ اَسہِ پٮ۪ٹھ نظر پیٚیہِ، اِنسان گژھِ آسُن گرس منٛز، یہِ گرٕ کر چھُ خۄشحال بنان؟ ییٚمہِ ساتہٕ اکھ أکِس سۭتۍ ہم آہنگی، یہِ گرٕ چھُ جنت بنان۔ اَمہِ گرٕکۍ بچہِ چھِ ہیٚچھان مٲلِس ماجہِ سۭتۍ۔ اس لیے کمہِ نظرِ وٕچھو أمِس گرس؟ وۄنۍ ما چھِ وٕچھِنۍ أمِس ما دراے ما چھِ وٕچھِنۍ، نوکرٲنی ما چھِ وٕچھِنۍ، کمہِ نظرِ وٕچھو؟ کیٛاہ ناو دیُن أمِس؟ کورِ دیُت ناو کیٛاہ؟ رحمت۔ کورِ دیُت نا ناو رحمت۔ أمِس گرٕ واجنہِ کیٛاہ دِمو ناو؟ أمِس گرٕ واجنہِ سۭتۍ کر سا کتھا۔ یہِ گرٕ واجنہِ ییٚمہِ ساتہٕ ژےٚ برونٛہہ کنہِ آسہِ، ییٚمہِ ساتہٕ بٲژ أکِس گرس منٛز بِہِتھ آسان نا اکھ أکِس نِش، رسول خدا صلی اللہ علیہ وآلہ وسلم اوس مسجد منٛز، مسجد نبوی منٛز۔ صحابہٕ صٲب ٲسۍ دٔچھِنۍ کھووُر۔ رسول خدا صلی اللہ علیہ وآلہ وسلم چھِ ارشاد فرماوان، "جلوس المرء عند زوجه"، أکِس زنانہِ ہُنٛد پننِس زوجس برونٛہہ کنہِ، پننِس خاندارس سۭتۍ بِہُن، جلوس، فقط بِہُن۔ "جلوس المرء عند زوجه احب الی اللہ من اعتکافه فی مسجد هذا"۔ یہِ چھُ خۄدایس نِش بہتر، خۄدایس نِش محب تر، خۄدایس نِش پسندیدہ تر۔ اگرے کانٛہہ بیٚہہِ پننہِ گرٕ واجنہِ سۭتۍ، اگرے کانٛہہ گرٕ واجِنۍ بیٚہہِ پننِس خاندارس سۭتۍ، کُنہِ بیٚہہِ، فقط جلوس چھُکھ کوٚرمُت۔ اگرے بیٚہہِ، یہِ چھُ خۄدایس نِش زیادٕ محبوب یتھ مسجد نبوی منٛز اعتکاف کرنہٕ۔ اعتکاف چھُکھ دوٚپمُت کر سا کتہِ؟ مسجد منٛز۔ مگر ساروی کھۄتہٕ بہتر کتہِ چھُ اعتکاف کرُن؟ گوٚو شہرٕچ جامع مسجد منٛز۔ تتھ منٛز چھُ زیادٕ ثواب۔ تمہِ کھۄتہٕ زیادٕ ثواب کتھ چھُ؟ اگرے مسجد نبویس منٛز آسہِ، اگرے مسجد کوفس منٛز آسہِ، اگرے مسجد حرامس منٛز آسہِ۔ ساروی کھۄتہٕ زیادٕ ثواب یِم اعتکافس چھِ، تِم چھِ مسجد نبویس منٛز۔ پیغمبر چھُ مسجد نبویس منٛز یہِ فرماوان، اگرے یتھ مسجد نبویس منٛز کانٛہہ اعتکاف کرِ، اللہ تعالیٰ ہس نِش چھُ تمہِ کھۄتہٕ زیادٕ محبوب سُہ زِ ییٚمہِ ساتہٕ اکھ زٔنۍ، اکھ شوہر پانہٕ ؤنۍ کُنہِ جایہِ بیٚہوان چھُ۔ مگر یہِ چھُ أمۍ سٕنٛز عظمت، یہِ چھُ مقام، تیٚلہِ کیٛاہ ناوا دِموس، تیٚلہِ کیٛاہ دَپو أمِس، یہِ کَمہِ نظرِ وٕچھو أسۍ أمِس؟ پیغمبر اکرم صلی اللہ علیہ وسلم جوانن دَپان، جوانو، خانٛدر کٔرِو۔ تہٕ خانٛدر کٔرِتھ بچٲیِو پنُن نٮ۪صٕف۔ یہِ چھُ پیغمبر سٕنٛز نصیحت نا جوانن۔ جوانو، خانٛدر کٔرِو، خانٛدر نکاح کٔرِتھ بچٲیِو پنُن نٮ۪صٕف۔ کٔمۍ سٕنٛدِ ذٔریعہٕ بچاوان نٮ۪صٕف؟ یِم نٮ۪صٕف ایمان چھُ اکھ انسان بچاوان خانٛدر کٔرِتھ کٔمۍ سٕنٛدِ ذٔریعہٕ؟ پننہِ۔ تیٚلہِ کیٛاہ بنے گرٕ واجنہِ أکِس مردس خٲطرٕ نٮ۪صٕف؟ أمِس دِمو کُس ناو وۄنۍ؟ یہِ کوٗر چھِ مٲلۍ سٕنٛدِ خٲطرٕ رحمت، یہِ زٔنۍ چھِ پننہِ شوہرٕ سٕنٛدِ خٲطرٕ نٮ۪صٕف۔ اس لیے ما پنُن گرٕ ییٚمہِ ساتہٕ گٔژھِو، پننہِ گرٕ واجنہِ پٮ۪ٹھ پیٚیو نظر، أمِس ترٛٲیزیو اَمہِ حسابہٕ نظر زِ یہِ چھِ میٲنۍ نٮ۪صٕف۔ تُہۍ وٕچھِو زندگی بدلے، طریٖقہٕ بدلٲیِو، زندگی بدلے، جنت بنہِ، خۄش روزِ۔ بیٚکِس اِنسان سُنٛد یہِ خاندان، یہِ ہدف چھُنہ ازدواجی زندگی ہُنٛد، سُہ ہیٚکہِ پوٗرٕ گٔژھِتھ۔ یہِ چھُ نٮ۪صٕف ایمان۔ بس اکھ زٔنۍ چھِ پننہِ آسنہٕ سۭتۍ پننِس شوہرس خٲطرٕ کیٛاہ؟ نٮ۪صٕف ایمان۔ ہر زٔنۍ چھِ نٮ۪صٕف ایمان پننِس شوہر سۭتۍ۔ تُہنٛزٕ گرٕ واجنہِ چھِ تُہنٛدِ خٲطرٕ کیٛاہ؟ نٮ۪صٕف۔ فاطمہ زہرا سلام اللہ علیہا نٮ۪صٕف ایمان، مگر کٔمۍ سٕنٛدِ خٲطرٕ؟ پننِس خاندار سٕنٛدِ خٲطرٕ، پننِس شوہر سٕنٛدِ خٲطرٕ۔ علی سُنٛد نٮ۪صٕف ایمان کُس چھُ؟ فاطمہ۔ فاطمہ زہرا کٔمۍ سُنٛد نٮ۪صٕف ایمان؟ حضرت امیر المومنین سُنٛد۔ کٔمِس امیر المومنین سُنٛد نٮ۪صٕف ایمان چھُ فاطمہ زہرا؟ یُس امیر المومنین پانہٕ کُلِ ایمان چھُ۔ ییٚمِس پیغمبر دَپہِ کُلِ ایمان، سورُے ایمان چھُ یِہوٚے۔ اگرے أمۍ سُنٛد نٮ۪صٕف ایمان تہِ ژھانٛڈو، سُہ تہِ چھُ وجوٗدِ مُبارک فاطمہ زہرا۔ گوٚو زیادَے پَہَن۔ بہٕ کَرٕ وۄنۍ ژھوٚٹ۔ وۄنۍ ترٛیٚیِم سوٗرت وَنہٕ تہٕ پَتہٕ ترٛاوٕ بہٕ۔ تِکیٛازِ یہِ روزِ نا اورُے۔ ترٛیٚیِم سوٗرت چھِ پَتہٕ أمِس بَنان، یہِ چھُ أتھۍ گَرَس منٛز، أمِس چھُ ییٚمہِ ساتہٕ بَچہٕ زاو، ماجہِ ترٛیٚیِم شکل۔ سۄ شکل کیٛاہ چھِ؟ یہِ چھُ کورِ گرٕ واجنہِ کھۄتہٕ زیادٕ چھِ أسۍ وَنان کٔمِس خٲطرٕ؟ ماجہِ۔ کورِ تہِ چھُ حقوٗق، گرٕ واجنہِ تہِ چھُ حقوٗق، مگر أسۍ کٔمۍ سٕنٛدِس حقوٗق وَنان زیادٕ؟ مٲلِس ماجہِ۔ عظمت چھِ کورِ تہِ، طور فِکری احترام چھُ کورِ تہِ، مقام چھُ کورِ تہِ، مقام چھُ گرٕ واجنہِ تہِ۔ مگر أسۍ کٔمۍ سُنٛد عظمت تہٕ مقام چھِ زیادٕ وَنان؟ اس لیے بہٕ وَنہٕ نہٕ سُہ کینٛہہ، سُہ چھُو تۄہہِ سورُے۔ اَمہِ خٲطرٕ وَنہٕ بہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد اَکُے حدیث، رضا الرب فی رضا الوالدین۔ رب سٕنٛز رضا کَتھ منٛز چھِ؟ مٲلِس ماجہِ۔ اعظم الحق علی الرجل امہ۔ ساروی کھۄتہٕ زیادٕ حق اگر کٲنٛسہِ اِنسانَس چھُ، کٲنٛسہِ ہُنٛد، سُہ کٔمۍ سُنٛد چھُ؟ یہِ ہیٚکہِ نہٕ حق ادٲیی کٔرِتھ ماجہِ ہُنٛد۔ یہِ چھُ بوٚڑ چیٖز۔ اس لیے یہِ موج تہِ یۄس چھےٚ نا، أمۍ سٕنٛدِ عظمت خٲطرٕ چھِ عربی مقول۔ أڑۍ چھِ وَنان، یہِ چھُ حدیث، حدیث چھُنہٕ، یہِ چھُ مقول عربی پٲٹھۍ۔ عربی پٲٹھۍ چھِ وَنان، "الجنة تحت اقدام الامہات"، جنت چھِ ماجٮ۪ن ہٕنٛدٮ۪ن۔ ہر بچہٕ سُنٛد جنت اگرے ژھانٛڈُن آسہِ، سُہ کَتہِ چھُ؟ ماجہِ۔ ژےٚ چھُے نہٕ جنت، اگرے موج چھے، اللہ تعالیٰ تھٲیِن تُہنٛدٮ۪ن ماجٮ۪ن سلامت۔ اگرے موج چھو، موج ما چھِ گژھُن جنت ژھانٛڈنہٕ خٲطرٕ، جنت چھی گرس منٛز، کر ماجہِ ہٕنٛز خدمت، کر ماجہِ ہٕنٛز اطاعت۔ وۄنۍ اگرے موج گُزریمٕژ چھے، توتہِ چھی ماجہِ ہٕنٛدِ روحُک سایہِ ژےٚ پٮ۪ٹھ۔ توتہِ چھُ یہِ سایہِ رحمت ختم گژھان، اگرے مَرِ۔ موج چھُ سۄ۔ تِکیٛازِ دوٚپ نو مےٚ، أمِس چھُ آسان اکھ رٲبطہٕ، یہِ چھُ آسان حِصَے۔ أمۍ سُنٛد روح آسہِ توتہِ منٛز مرنہٕ پتہٕ۔ اس لیے اگرے مومٕژ چھے، گژھ قبرستان، گژھ قبرِ، کھۄرن طرفہٕ روز، دعا کر۔ اللہ تعالیٰ کٔرِو دعا۔ سانٮ۪ن بڑٮ۪ن بڑٮ۪ن عٲلمن، بڑٮ۪ن بڑٮ۪ن مجتہدن، ییٚمہِ ساتہٕ کانٛہہ علمی مسلہٕ اوس پٲدٕ گژھان، تِم ٲسۍ گژھان پننِس مٲلِس ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ، اللہ تعالیٰ ہس ٲسۍ منٛگان، اللہ تعالیٰ اوس مٲلِس ماجہِ ہٕنٛدِ قبرِ ہٕنٛدِ برکتہٕ تِہنٛدۍ علمی مسلہٕ حل۔ اگرے کانٛہہ تہِ مسلہٕ چھُے، گژھ ماجہِ۔ اَتہِ چھُے کُنہِ تہِ چھُے ماجہِ ہُنٛد سایہِ۔ سۄ دُنیاہَس منٛز چھِنہ کانٛہہ مُشکِل یِوان، أسۍ کَتہِ اوس گژھان، بَچہٕ گژھان ماجہِ نِش۔ اگرے موج بُڈٕ تہِ آسہِ، توتہِ گژھان ماجہِ نِش، تٔمۍ سٕے سۭتۍ نہٕ دردِ دِل کَران۔ اگرے وۄنۍ موج مۄمٕژ چھےٚ نا، گژھ ماجہِ ہٕنٛدِ، وُنہِ تہِ ہا چھُے سایہِ موج۔ گوٚو جنت چھُ توتہِ۔ راتھ اوس یہِ جنت ماجہِ ہٕنٛدٮ۪ن کھۄرن تل، از گژھ جنت ژھانٛڈنہِ ماجہِ ہٕنٛدِ قبرِ۔ گوٚو أکِس بچہٕ سُنٛد جنت کتہِ اوس؟ ماجہِ ہٕنٛدٮ۪ن کھۄرن۔ تُہُنٛد جنت کتہِ؟ تُہنٛدٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن کھۄرن۔ ہر کٲنٛسہِ ہُنٛد جنت چھُ آسان تٔمۍ سٕنٛدٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن کھۄرن۔ فاطمہ زہرا سٕنٛدٮ۪ن کھۄرن تل کٔمۍ سُنٛد جنت آسہِ؟ فاطمہ زہرا سٕنٛدٮ۪ن شُرٮ۪ن۔ حضرت زہرا سٕنٛدٮ۪ن کھۄرن تل چھُ جنت حسنینن۔ کمن حسنینن ہُنٛد جنت چھُ فاطمہ زہرا سٕنٛدٮ۪ن کھۄرن تل؟ یِم حسنین پانہٕ جنت کٮ۪ن جوانن ہٕنٛدۍ سردار۔ تہٕ گرُک خانہٕ جناب علی مرتضیٰ بآوازِ بلند صلوات۔ بس یِم جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار، یِم جنتٕکۍ سردار، تِمن تہِ اگرے دُنیاہس منٛز جنت ژھانٛڈُن آسہِ، تِمن تہِ چھُ واتُن پننہِ ماجہِ فاطمہ سلام اللہ سٕنٛدٮ۪ن کھۄرن۔ چونکہ اتھ گرس منٛز فاطمہ زہرا سٕنٛدۍ ترٛٮ۪نوَے صوٗرتہٕ وٕچھِو تُہۍ، بلند تریٖن عظمت، باعظمت صوٗرتہٕ۔ ییٚلہِ اتھ گرس منٛز اتھ بعنوانِ کوٗر تہِ، بعنوانِ گرٕ واجٮ۪ن تہِ، بعنوانِ موج تہِ یِژھ عظمت ٲس، توے چھُ یہِ گرٕ کائناتُک ساروی کھۄتہٕ عظیٖم، ساروی کھۄتہٕ خۄشحال گرٕ۔ ساروی کھۄتہٕ۔ فیسلٹی چھنہٕ کِہیٖنۍ۔ گرس منٛز اثاثہٕ چھُنہٕ، گرس منٛز ژوٚٹ چھنہٕ کھٮ۪نٕچ کِہیٖنۍ، مگر ساروی کھۄتہٕ خۄشحال گرٕ چھُ یِہوٚے، ساروی کھۄتہٕ عظمت وول گرٕ چھُ یِہوٚے۔ تہٕ کٔمۍ سٕنٛدِ ذٔریعہٕ چھُ؟ أمۍ سٕے ماجہِ ہٕنٛدِس، أمۍ سٕے گرٕ واجنہِ ہٕنٛدِس، أمۍ سٕے یۄس گرٕچ ذِمہٕ دار چھِ آسان۔ اگر أمِس حقوٗق یِن دِنہٕ، اگر أمۍ سٕنٛز عزت یی تھاونہٕ، یہِ تھاوِ گرس چھِ أمِس خۄشحال۔ یُتھ رٲبطہٕ اوس حضرت علی علیہ السلامس سۭتۍ، یُتھ رٲبطہٕ اوس پیغمبرس سۭتۍ، یُتھ رٲبطہٕ اوس حسنینس سۭتۍ، یُتھ رٲبطہٕ اوس یُس نہٕ ژھوٚنُے۔ حضرت علی علیہ الصلوۃ والسلام چھُ درِ خیبر کھوورِ اَتھٕ تُلان تہٕ 40 گز دوٗر لگاوان۔ نَرِ لاگس تُلان، 40 گز لگاوان دوٗر۔ درِ خیبر یَتھ 40 نفر کھُلاوان تہٕ بنٛد ٲسۍ کران، سُہ چھُ کھوورِ اَتھٕ تُلان تہٕ دوٗر لگاوان۔ تِکیٛازِ أمِس خٲطرٕ چھُنہٕ یہِ تُلُن مُشکِل، مگر أمِس خٲطرٕ اوس مُشکِل تُلُن حضرت زہرا سُنٛد جنازٕ۔ حضرت زہرا سُنٛد جنازٕ ہیوٚکُن نہٕ کینٛہہ۔ زن تہٕ کمرٕے خم گوٚو حضرت علی علیہ السلامس ییٚمہِ ساتہٕ یہِ بوٗزُن زِ فاطمہ زہرا سلام اللہ علیہا چھِ نیران۔ اسماء بنت عمیس دپان، حضرت زہرا سلام اللہ علیہا چھُ ٲخری وقت۔ امہِ برونٛہہ سا بُلٲوٕن۔ بہٕ بُلٲونس، مےٚ دوٚپُن، اے اسماء، بہٕ پرے نماز، نماز پٔرِتھ ترٛاوے بہٕ آرام۔ کینٛژس کالس دیٖزِ مےٚ آرام کرنہٕ، پتہٕ کٔرۍزِ مےٚ کینٛہہ کالہٕ پتہٕ آلو۔ اگرے مےٚ جواب دیُتمُے، تیٚلہِ چھَس بہٕ زِندٕ۔ اگر نہٕ مےٚ جواب دیُتمُے، تیٚلہِ گژھِ زِ امیر المومنین چھِ مسجدِ منٛز، تٔمِس کٔرۍ زِ آلو۔ مگر تَمہِ برونٛہہ اگرے میٲنۍ بچہِ آیہِ، تِم چھِ بٔڈِ ببس گٔمٕتۍ زیارت کرنہٕ خٲطرٕ، اگرے تِم آیہِ، تِم کھیٛانٲوزٮ۪کھ چانٲوزٮ۪کھ، تِکیٛازِ تِم چھِ فاقے۔ حضرت زہرا تہِ چھِ مرنہٕ وِزِ فِکر، حسن تہٕ حسین چھِ فاقے، بچہِ چھِم فاقے، اَمہِ ساتہٕ تہِ فِکر۔ اسماء بنت عمیس دپان، کینٛژٕ کالہٕ پتہٕ ہسا آیہِ حسنین۔ حسنینن دوٚپ، حسنین چھُ ماجہِ ژھانٛڈان۔ مےٚ دوٚپُکھ، تُہٕنٛز موج چھِ آرام کران، ؤلِو بہٕ ترٛاوو تُہٕنٛدِ خٲطرٕ دسترخوان، تُہۍ کھیٚیِو ژوٚٹ۔ اورٕ چھِ یِم بچہِ ونان، اے اسماء، ژےٚ کر وُچھِتھ أسۍ ژوٚٹ کھٮ۪وان ماجہِ بغٲر؟ ییٖتِس کالس نہٕ اَسہِ دسترخوانس پٮ۪ٹھ موج آسہِ، أسۍ کتہِ کھٮ۪مو ژوٚٹ؟ یہِ چھُ رٲبطہٕ حسنین۔ اسماء دپان، کینٛژٕ کالہٕ پتہٕ کوٚر مےٚ حضرت زہراہس آلو، اورٕ آو نہٕ جوابا کانٛہہ۔ دپان دپان گٔیَس مسجدِ منٛز، مسجدِ منٛز اوس امیر المومنین، تٔمِس کوٚرُم آلو، اے مولا، وَلہٕ حض گرٕ، اے مُشکِل کُشا، وَلہٕ گریُک مُشکِل کر آسان۔ حضرت علی علیہ الصلوۃ والسلام مسجد پٮ۪ٹھ گرٕ، مسجد تہٕ گرٕ اوس نہٕ دوٗر دوٗر کینٛہہ، یِم ٲسۍ رٔلِتھ مسجد تہٕ گرٕ۔ مگر روایت دپان، ییٚمہِ ساتہٕ حضرت علی مسجدِ پٮ۪ٹھ گرٕ درٛاو، وَتہِ بیوٗٹھ ترٛیٚیہِ لٹہِ پتھر۔ ییٚمہِ ساتہٕ تھوٚد اوسُس وۄتھان، تَمہِ ساتہٕ اوس زٔمیٖنَس پٮ۪ٹھ اَتھٕ ترٛاوان، پَتہٕ اوس دَپان، یا زہرا۔ حضرت زہرا سۭتۍ کیٛاہ رابطہ اوس یہِ حضرت امیر المومنینَس تہٕ حسنین؟ یہِ رٲبطہٕ کِتھ پٲٹھۍ چھُ؟ یُتھُے حضرت علی علیہ السلام آو، حضرت زہران کَرِ نا وصیت، سارے وصیت آسان کَرِمَژ، یا علی غسلنی باللیل، کفنی باللیل، دفنی باللیل۔ اے علی، مےٚ کٔرۍزِ رٲتۍ کیُتھ غسل، پانے کٔرۍزٮ۪م غسل، رٲتۍ کیُتھ کٔرۍزٮ۪م دفن، رٲتۍ کیُتھ کٔرۍزٮ۪م کفن، کٲنٛسہِ کٔرۍزِ نہٕ خبر۔ حضرت علی علیہ الصلوۃ والسلام، مےٚ ہسا کوٚر غسل، مےٚ ہسا دیُت غسل، مےٚ ہسا کوٚرُس کفن، مےٚ ہسا تھوٚو تَتھ مخصوٗص تابوٗتَس منٛز، یُس تَتھ تٔمۍ تابوٗت پانے اوس بنوومُت۔ وۄنۍ ہسا چھَم ٲخری کٲم کَرٕنۍ۔ حضرت علی علیہ الصلوۃ والسلام چھُ پانہٕ روایت کران، دَپان، وۄنۍ چھَم ٲخری کٲم کَرٕنۍ۔ گوس یِمن بچن نِش، بچن دوٚپُن، بچو، ؤلِو پننہِ ماجہِ کٔرِو ٲخری دیٖدار۔ بچہِ آیہِ، مگر کانٛہہ چھُنہٕ برونٛہہ کُن پکان کینٛہہ۔ بہٕ چھُس یِمن بچن دَپان، بچو، کٔرِو نا تُہۍ ٲخری دیٖدار، ٲخری لٹہِ چھُو نا تُہۍ وٕچھُن پننہِ ماجہِ۔ وٕچھوٕ کُس، پٔکِو برونٛہہ کُن۔ اورٕ چھُنہٕ وَنان کٕہٕنۍ، مگر امام حسین سپدیو گویا۔ امام حسین چھُ پننِس بابس دَپان، بابا، بہٕ کِتھ پٲٹھۍ گژھٕ ماجہِ نِش؟ ییٚمہِ ساتہٕ بہٕ ماجہِ نِش اوسُس گژھان، سۄ ٲسٕم نا اَتھٕ داران، سۄ ٲسٕم نا کۄچھِ منٛز رَٹان، وٕنکیٚنَس کِتھ پٲٹھۍ گژھٕ بہٕ ماجہِ نِش؟ حضرت علی علیہ السلام روایت کران، دپان، خدایہِ سُنٛد قسم، ییٚلہِ حسینن یہِ ووٚن، خدایہِ سُنٛد قسم، پننہِ کفن کھُلے، حضرت زہران کٔڑۍ دۄنوَے اَتھٕ۔ حضرت زہران ما آسٮ۪س ووٚنمُت، اے حسین، ژٕ چھُکھا میانہِ مرثی پران؟ وَلا مےٚ ترٛٲے اَتھٕ یَلہٕ، وَلا میانہِ کۄچھِ منٛز۔ حضرت زہران ما آسہِ امام حسینس یہِ تہِ ووٚنمُت، اے حسین، وُنی ییٚتہِ نہ آسے نہٕ اَتھٕ ترٛاوان، پگاہ ییٚمہِ ساتہٕ کربلاہس منٛز آسکھ، ییٚمہِ ساتہٕ ذوالجناح پٮ۪ٹھ تشریف انکھ، بابا تَے کربلا، بہٕ رٹکھ پننٮ۪ن اَتھن۔ کیٛاہ گوٚو؟ تکلیف ییٚلہِ ڈٮ۪کن دِمو ژٔنٛڈاو۔ تُہۍ یِمن سلامت۔ آے جناب زہرا سٕنٛدِ چھۄکہِ روزٕ۔ دُنیا چھُ کیٛاہ فنا۔ وُلہس بُتھ وُچھنہِ آسہٕ آولا۔ اما اوس امام حسین دوٗرِ روٗزِتھ ہاران و عاشق۔ تہِ نیٖشِتھ منویس شاہ مردان۔ کیٛاہ وَنان؟ کیٛاہ وَنان؟ کیٛاہ چھُ؟ یہِ وَن تہٕ بیٚیہِ۔ تہِ نیٖشِتھ منویس شاہ مردان۔ کیٛاہ ووٚنُس پنٕنۍ بابن امیر المومنینن؟ دوٚپنس، یا حسین، یہِ چھُ ٲخری وداع۔ وٕچھکھ نا دیدِ بُتھ۔ وَلہٕ میٛانہِ نوٗرِ دیدے درٛایی ٲخرس۔ وَلہٕ با ژٕ تہِ میٛانہِ شہزادے۔ یورٕ وَنان مولا علی علیہ السلام۔ مگر اورٕ کیٛاہ جواب چھُ دِوان امام حسین؟ دوٚپنس ہو باب، دیدِ ہٕنٛدِس چھُس پرٛاران و آلوس چھُس پرٛاران۔ میانہِ بابہٕ، بہٕ چھُسے وٕچھان، مےٚ کَریٛا دیدٕ آلو؟ مٔرِتھ ماے مٹھس ما گارانو چھم نگاران۔ خبر ماے ما مٹھس، مٔرِتھ ماے مٹھس ما چھم نگاران۔ تھٲوِن یِمن سلامت۔ یِمو فرموو، دانہِ کفنٕکۍ گنٛڈ مُژراو۔ کفنٕکۍ گنٛڈ مُژرن آے، ہووُس دٮ۪دِ پوٚتُر ماے۔ اَتھٕ درٛاے نٮ۪بر، أسۍ تہِ کرو نٮ۪بر۔ ییٚلہِ امام حسینن ویرِ ییٚلہِ اَتھٕ درٛاے۔ کیٛاہ کوٚر فاطمہ زہران پوٚتُر امان؟ آے کفنٕکۍ گنٛڈ مُژرن۔ ییٚلہِ پوٚتُر ماے ہووُس دٮ۪دِ۔ کیٛاہ کوٚر فاطمہ زہران؟ آے شاہ حسینس پوٚتُر مَتہِ۔ تَلہٕ حض ؤنِو دٮ۪د رَٹہِ نالہٕ مَتہِ۔ شاہ حسینس۔ کران ونو یہِ پوٚترو، پوٚترو، وَجہِ۔ حسین میانیو، شاہ حسینس پوٚتُر۔ اما میدانِ کربلاہس منٛز کِتھ پٲٹھۍ ووت پوٚتُر موج، پوٚتُر مار۔ ادٕ بیٚیہِ وَنو اَکہِ لَٹہِ، تیٚلہِ وَنو دِل کران، دَدِ مَتہِ دِل۔ شاہ حسینس پوٚتُر۔ دَپان زہرا میدانِ کربلاہَس منٛز پوٚترٕ عمار۔ اما، اما بیٚیہِ کُس درٛاو بدلہِ امام حسینس؟ سانہِ زہرا جناب زینب۔ کمہِ حالہٕ درٛایہِ؟ یکن دِمو چنڈا۔ ژھانٛڈٕنۍ بوے۔ جناب زینب ییٚلہِ پارٕ پارٕ بدنن کُن نظر پیٚیہِ، کمہِ حال کیٛاہ وٕچھان؟ ییٚلہِ وٕچھو۔ بس اکھ مصرٕ پرو، تسلی دِمو تعزیدارن، اما ییٚلہِ کرو جناب زینب سٕنٛدِس بوے دٲدِس، دوٚپنس میانہِ بایو، مےٚ گوٚو۔